اللهم صل على محمد وآل محمد۔ بوٗزتو خلقو، سپنِتھ واریاہ از نمازِ جماعت۔ حیدرِ کرٲری ؤنۍزِ، وٕچھمٕژ وٲج بکچہِ مسٲیلس۔ اللهم صل على محمد وآل محمد۔ رسول رحمت صلی اللہ علیہ وسلم۔ وٕچھن أمِس سٲیلس، امیر المومنین علیہ الصلوۃ والسلام، وٕچھ تٔمۍ بخشمٕژ۔ دپان خلقو، ؤنِو زون دو حضرت، سپنِتھ واریاہ از نمازِ جماعت۔ وٕچھمٕژ وٲج بکچہِ مسٲیلس۔ اللهم صل على محمد وآل محمد۔ دپان خلقو، منگہِ دعا موسیٰ، بخش ہارونس خدایا، خدایا۔ منگہِ دعا موسیٰ، بخش ہارونس۔ اللهم صل على محمد وآل محمد۔ بوٗزتو خلقو، منگہِ دعا موسیٰ، بخش ہارونس خدایا۔ منگہِ دعا موسیٰ، بخش ہارونس۔ اللهم صل على محمد وآل محمد۔ مختٲری میانہِ نبوتٕچ خلافت۔ اللهم صل على محمد وآل محمد۔ علیہ الصلوۃ والسلام، حضرت ہارون سٕنٛدِ خٲطرٕ دُعا منٛگان۔ خدایا، یہِ بنٛدٕ أمِس دِتو میانہِ خلافتٕچ مۄختٲری، بناوُن مۄختار میانہِ۔ رسول رحمت صلی اللہ علیہ وسلم تُلہِ پنُن وصی امیر المومنین علیہ الصلوۃ والسلام۔ سُنٛد اعجاز وٕچھُن۔ دوٚپُن، میون وصی جانشین امیر المومنین علیہ الصلوۃ والسلام کِتھ کٔنۍ اوس دعا منٛگان جناب رسول خدا صلی اللہ علیہ وسلم، کتھ اندازس منٛز یہِ پنُن کس رضا ہیٚزِ برابر۔ دپان خدایا، تِتھے مےٚ تہِ علی۔ رسول رحمت صلی اللہ علیہ وسلم دپان، وِزِ وِزِ چھُم غمُک غم خار چھُم امیر المومنین علیہ الصلوۃ والسلام۔ آے مُہِمُک غم خار چھُم خدایا، یِتھے مےٚ تہِ پننہِ پننہِ زبٲنۍ مددگٲری، کٔمِس چھِ مددگٲری کران؟ آ خلقو، تِتھے مےٚ تہِ۔ خدایا، تِتھے مےٚ تہِ علی۔ امیر المومنین علیہ الصلوۃ والسلام سٕنٛز شوقہٕ۔ آ خدایا، مےٚ تہِ۔ وَنہِ اِمام حسین علیہ الصلوۃ والسلام، علی اکبر علیہ الصلوۃ والسلام میدانِ کارزارس اندر آو۔ مقصد اوس کِتھ کٔنۍ اوس دیار بٲگراوان الہی لعنت لشکرس، تُہۍ بنووٕ بہٕ مٲسۍ لٔکۍ بادشاہ، تۄہہِ دِمہٕ بہٕ تیٖژ دولت، اگر تُہۍ علی اکبر علیہ الصلوۃ والسلام شہید کٔرِو۔ کِتھ کٔنۍ صاحبِ کلام الدین پنُن وَنان، اوس طارق بن شبر ظٲلما، بدخواه۔ بدخصلت اوس۔ یِہوٚے اوٚن بنٲیِتھ أمۍ۔ وَن بیٚیہِ، بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن۔ اوس طارق بن شبر ظٲلما بدخواه۔ بدخصلت۔ کِتھ کٔنۍ وَنان أسۍ ذاکر؟ مشہوٗر سُہ بدکار دلاور دوٚپنس ظٲلمو، ژٕ مارہنَے علی اکبر۔ حضرت افضل۔ مگر یہِ دَپان چھُ علی اکبر کُس چھُ، دوٚپنَس، ترٛاو نظر خیمس کُن۔ یُس یہِ جوان چھُ، یہِ چھُ اکبر۔ یُس یہِ پیٖرِ مرد پتہٕ پتہٕ چھُ، یہِ چھُ سُہ پنُن بابا امام حسین۔ مگر کِتھ کٔنۍ چھُس وَنان، زُو پنُن وَنو، کِتھ کٔنۍ چھُس وَنان؟ آے دوٚپنَس ظٲلمو، از غنہِ دۄکھ داج سوزٮ۪س ظٲلمو۔ امام حسین ناو، آے امام حسین، پوترٕ دادیو۔ أکِس أکِس مٲلِس ماجہِ چھِ آلو، جوان آلو، علی اکبر ناو۔ آ، ییٚمہِ سٕنٛدِ دۄکھٕ کمر ظٲلمو۔ علی اکبرٕنۍ چھِ اُمید بٔری امام حسینس۔ مگر دپان ییٚلہِ علی اکبرن لر ترٛٲو میدانِ کربلا، اَمہِ پتہٕ ووٚن اکبر امام حسینن خیمہٕ گاہ۔ آے امام حسینٕنۍ پوٚتُر تاجو۔ أمۍ سۭتۍ ٲس اُمید وٲری۔ مگر وۄنۍ علی اکبر علیہ الصلوۃ والسلام خیمہٕ گاہ واتنوو۔ جناب زینب درٛایہِ خیمہٕ منٛز۔ بٲے صٲبا، علی اکبرن ما ووٚن کینٛہہ؟ دوٚپنس، میٛانہِ بیٚنہِ۔